پَنُن پان چھُ اَسہِ باسان 100% پٔرفیکٹ۔ پَنٕنۍ خامی چھِنہٕ اَسہِ اَتھِ یِوان، نہ وَنَن وٲلِس، نہ بوزَن وٲلِس۔ أسۍ کَرو غور و فِکر، أسۍ کَتہِ چھِ۔ صحیح بُخاریَس منٛز چھِ حدیث مُبارک، پیغمبر صلی اللہ علیہ وسلمو فرموو، مُنافِق سٕنٛز نِشٲنی چھِ ترٛےٚ۔ أسۍ کَرو غور و فِکر، وَنَن وٲلۍ تہِ تہٕ بوزَن وٲلۍ تہِ، کہِ أسۍ چھا واقعی پننِس پانس دعویٰ کرن وٲلۍ کہِ أسۍ چھِ پٔرفیکٹ، 100% صحیح، بلکہِ اَسہِ منٛز چھِ واریاہ خامی یِوان لبنہٕ۔ رسول اللہ صلی اللہ علیہ وسلم فرموو، "اذا حدث کذب"، ییٚلہِ سُہ کتھ کرِ، سُہ آسہِ اپُز ونان۔ أسۍ چھِ وٕچھان معاشرس اندر چھِ وٕنکیٚس اپُز چھُ عام گوٚمُت، ونن وول تہِ تہٕ بوزن وول تہِ۔ ہر کانٛہہ آسان صرف اپُز ونان، اپُز ونان۔ یہِ گٔے گۄڈٕنِچ خصلت، مُنافِق سٕنٛز خصلت۔ دوٚیِم خصلت فرموو پیغمبر صلی اللہ علیہ وسلم، "وَإِذَا وَعَدَ أَخْلَفَ"، ییٚلہِ وعدٕ آسہِ کران، وعدٕ خلٲفی آسہِ کران، وعدٕ آسہِ پھٕٹراوان۔ یہِ چھِ أسۍ وٕنکیٚس وٕچھان۔ پننِس معاشرس اندر چھِ أسۍ وٕچھان کہِ قوُل چھِ أسۍ دِوان، زبان چھِ دِوان کٲنٛسہِ أسۍ فلٲنۍ ٹایمس بہٕ حض دِمہٕ یِتھ کٔنۍ، یا قرض دار آسہِ پتہٕ أمِس وعدٕ دِیَس فلٲنۍ دۄہ دِمے بہٕ یِتھ کٔنۍ، فلٲنۍ دۄہ، یہِ چھُ وعدَے پھٕٹراوان۔ ترٛیٚیِم خصلت کیٛاہ فرموو پیغمبر صلی اللہ علیہ وسلمو؟ "وَإِذَا اؤْتُمِنَ خَانَ"، ییٚلہِ أمِس امانت یی دِنہٕ، یہِ آسہِ خیانت کران۔ کٲشِر الفاظن منٛز چھُ اَسہِ تھوٚمُت یُتُے یوت یاد، امانت گوٚو یہِ، کٲنٛسہِ دِمو کانٛہہ چیٖز، سُہ کرِ تَتھ رٲچھ، سُہ چھُ امانتس منٛز۔ البتہ اَتھ منٛز چھِ واریاہ اقسام۔ اکھ قٕسم کرٕ بہٕ بیان، سُہ گوٚو یہِ تہِ کہِ اگر أسۍ کٲنٛسہِ کَتھ وَنو، سِر وَنو تٔمِس، یا کانٛہہ وَنہِ اَسہِ سِر، دَپہِ، "یہِ تھٲیزِ پننہِ جایہِ راز، یہِ گوٚژھ نہٕ بیٚکِس تام واتناوُن، یہِ گوٚژھ نہٕ بیٚکِس پتہ لگُن کِہیٖنۍ۔" مگر سُہ چھُ بڑھ چڑھ کر سُہ سارنٕے۔ عموٗماً چھِ أسۍ وٕچھان کہِ سوشل میٖڈیاہَس پٮ۪ٹھ چھِ رازے راز یِوان افشا کرنہٕ۔ یہِ چھُ، ییٚمِس منٛز یِم ترٛےٚ خصلتہٕ جمع گژھن، سُہ چھُ پکہٕ مُنافِق۔ حالانکہ کافر چھُنہٕ سُہ کینٛہہ، البتہ تٔمِس وَنو سُہ چھُ خالص مُنافِق، یہِ چھُ عملی نفاق چھُ یہِ۔ مُسلمان گژھِ اَتھ پٮ۪ٹھ غور و فِکر کرُن کہِ کیٛاہ اَسہِ منٛز ما چھِ یِم ترٛےٚ خصلت لبنہٕ یِوان، یا ترٛیٚیو منٛز ما چھِ اَسہِ منٛز اکھ خصلت یِوان لبنہٕ۔ اَسہِ چھِ باسان یِم ترٛٮ۪نوَے خصلت چھِ اَسہِ منٛز جمع گژھان، بلکہِ بیٛاکھ خصلت تہِ آیہِ بیان کرنہٕ۔ أکِس رِوایتہِ منٛز چھِ آمُت وننہٕ، ییٚلہِ سُہ لڑٲے آسہِ کران، جھگڑٕ آسہِ کران، سُہ آسہِ گالی گلوچ کران، سُہ آسہِ لٮ۪کہٕ ژاران۔ یِم چھِ أسۍ پننِس معاشرس منٛز زیادٕ نظر تل یِوان۔ لہذا مُسلمانس پزِ یِمن صفاتن کھوژُن کہِ یِم چھِ أکِس مُنافِق سٕنٛز صفات۔ ییٚلہِ أکِس مُسلمانس اندر یِم جمع گژھن، تیٚلہِ کیٛاہ روٗد تتہِ؟ تتہِ کیٛاہ بچہِ پتہٕ ونن وول تہٕ بوزن وول؟ لہذا أسۍ کرو اتھ پٮ۪ٹھ عمل، پنُن پان بچِو یِمو کامیو نِش، یِم مُنافِق سٕنٛز خصلت چھِ، أسۍ گژھِ پنُن پان یِمو نِش بچاوُن۔